یہ اسلامک پرنسپلز کے وائلیشن دکھائے ہیں جو سجاد صاحب نے کیے ہیں۔ اس کے بعد آپ دیکھ لیجئے عمر صاحب کے بھی۔ عمر صاحب ہوتے کہاں ہیں، کرتے کیا ہے، اپنے گھر پہ دیکھ لیجئے۔ اگر نماز کرسی پہ بیٹھ کے پڑھنی ہے اور ڈانس کھڑے ہو کے کرنا، یہی اسلام ہے، تو وہ تو سب سے بڑے مسلمان ہیں پھر۔ اگر آپ رام کو بھی پوجتے ہیں اور خدا کو بھی مانتے ہیں، تو اگر آپ مسلمان ہیں تو آپ کو پہلے کسی مولانا سے، کسی عالم سے پوچھنا چاہیے۔ تو یہ جو چیزیں ہیں، میرے خیال سے الزام تراشی وہ کرتے ہیں کہ سجاد صاحب مسلمان نہیں ہے، لیکن پرابلم تو یہ ہے کہ ان کے پرنسپلز کی وائلیشن تو وہ خود کرتے ہیں، اسلامک پرنسپلز کی وائلیشن۔ اس کے بعد آپ کو کیا لگتا ہے؟ آپ خود لوگوں سے پوچھیں، آپ کو کتنی بار فاروق عبداللہ ایک لائن کراس کرتے ہوئے دکھیں؟ دیکھیے، سیدھی بات ہے، irrespective of that, respect for every religion. مجھے بتائیے، اگر آپ اللہ کے ساتھ کسی اور کو شریک مانتے ہیں، رام سب کے ہیں، گاڈ ہے، ٹھیک ہے، تو آپ تو ریلیجن سے باہر ہو گئے۔ اس کے بعد کیا رہا ہے؟ اور اس کے بعد یہی انسان ہمیں سرٹیفکیٹ دے رہے ہیں کہ آپ مسلمان ہو کہ نہیں ہو۔ کیا یہ سننے لائق بات ہے؟ ہاں، یہ ایک بات میں بتا سکتا ہوں، اگر ایک چیز، جیسے ہی ان کا کوئی CM آتا ہے تو اکھ چیٖز چھُ، حضرت عزرائیل چھُ پانس کران کٲم، سُہ چھُ لیٖو ترٛاوان کٔشیٖرِ منٛز، مےٚ چھَنہٕ ضوٚرَتھ ییٚتہِ کانٛہہ کٲم کرنٕچ۔ ییٚتہِ آو چیٖف منسٹر صٲب عمر عبداللہ، سُہ کرِ پانے، سُہ کرِ پانے روح تہِ قبض، سُہ کرِ سورُے کینٛہہ قبض۔ کیٛازِکہِ ییٖتیٛاہ تٔمۍ آسَن مٲرمٕتۍ، مےٚ چھُنہٕ باسان نیچرل کلیمٹی تہِ آسَن کٔشیٖرِ منٛز تیٖتیٛاہ مٲرمٕتۍ۔ تو ایسے انسان میرے خیال سے ریلیجن کی بات نہ کرے تو بیٹر ہے کہ politics at the place of politics، اور اس ریلیجن، اگر آپ اس میں جاتے ہیں تو بہت ساری چیزیں ہیں جو آنی ہے۔ بیٹر is not to, ہم پرسنل ایشوز پہ نہیں جاتے ہیں۔ تو ریلیجن تو گھر سے اسٹارٹ ہوتا ہے، جو ہمارے قائد نے آلریڈی بولا ہوا ہے۔ تو پہلے گھر پہ نظر ڈالے، پھر دوسرے کو سرٹیفکیٹ دینا اسٹارٹ کر دیں۔ دٔلیٖل چھِ یہِ کہِ PAGD بنووُکھ 370 واپس اننہٕ خٲطرٕ یا تتھ خٲطرٕ لڑنہٕ خٲطرٕ۔ یوٗتاہ بوٚڑ کاز، اتنا بڑا کاز، اور اس کے بعد وہ ایک الائنس ٹوٹی ہے۔ کس لیے؟ کس وجہ سے؟ سیٹ شیئرنگ کی وجہ سے۔ سیٹ شیئرنگ بڑا کاز تھا کہ 370 بڑا کاز تھا؟ یہ چیز آپ مجھے بتائیے۔ اور دوسری بات، کیا آپ کو لگتا ہے کہ یہ الائنس BJP کے بولنے پہ نہیں ٹوٹی؟ یہ دونوں انڈیا الائنس میں ہے، PDP بھی ہے، NC بھی ہے، وہاں پہ شیو سینا بھی ہے، عام آدمی پارٹی بھی ہے، اور وہ دونوں پارٹیاں وہ ہے جنہوں نے ووٹ کیا 370 کے لے جانے کے ٹائم ان فیور کہ 370 نِیِو۔ شیو سینا تہِ ووٚن، عام آدمی پارٹی تہِ ووٚن۔ آز چھِ تٔتھی انڈیا الائنسس منٛز یِم کران سپورٹ کٕمن؟ NCیس تہٕ PDPیس۔ مےٚ ؤنۍ تو، وۄنۍ ٲسا یہِ 370 خٲطرٕ، تیٚلہِ چھِ نٮ۪صفہٕ انڈیا الائنس اینٹی کتھ؟ 370س۔ یِمو تَمہِ ساتہٕ ووٹ کوٚر، نہ، 370 نِیِو۔ یِم چھِ کَتھ سۭتۍ؟ یِم کٔرۍتن پَنُن سٹینڈ کلیئر۔ چلو، یِم چھِ اَسہِ وَنان، تُہۍ چھِو B team, ہُہ گٔے C team, ہُہ گٔے D team. مگر at the end of the day ؤنۍ تو مےٚ، PAGD اگر BJPیس خلاف ٲس بَنیمٕژ، تیٚلہِ چھا اَمیُک پھُٹُن BJP کِس فیورس منٛز؟ تیٚلہِ کُس چھُ سُہ فورس یُس یِمن مجبوٗر چھُ کران، یہِ پھٕٹرٲیِو، یا یِہنٛدِس وننس پٮ۪ٹھ یِمو یہِ پھٕٹرٲو؟ اَسہِ چھِ أڑۍ لیڈر ییٚتہِ فرماوان، سجاد صٲب چھِ وَنان کہِ پاسپورٹ ہسا دیُت مےٚ مودی جی یَن۔ ہیو ہتا اَسہِ دیُتُن پاسپورٹ، اَسہِ ہا ووٚن، ژےٚ دِژ نے فارن منسٹری، ژٕ نے چھُکھ نہٕ وٕنیُک تام وَنان۔ ژےٚ دِژ نے BJPیَن فارن منسٹری، ژےٚ ڈایپر لوگ نے گۄڈٕنیتھ BJPیَنٕے۔ تو الزام تراشی کرنے سے پہلے وہ اپنے گریبان میں جھانک کے دیکھے، وہاں کیا رکھا ہے۔ ان کا پاسٹ ایسا ہے، لوگوں کے مارنے سے لے کے، PSA سے لے کے، ریکارڈ ہے ان کے۔ اور یہ وہ ریکارڈ نہیں ہے جو توڑ سکتا ہے کوئی۔ اتھ ہیٚکہِ نہٕ حضرت عزرائیل تہِ پھٕٹرٲیِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ ییٖتیٛاہ روٗح کٔشیٖرِ منٛز قبض کٔرِتھ اَکہِ ساتہٕ۔ مےٚ باسان تَس تہِ لَگہِ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ واتنَس ٹایم، مگر أنٛزۍ گولہِ اوس نہٕ لَگان ٹایم کِہیٖنۍ۔ أنٛدرٕ ٲسۍ کران آٹونامی ریزولوٗشن پاس، أسۍ چھِ آٹونامی سۭتۍ۔ نیٚبرٕ اوس نیران بَچہٕ وَننہِ کہِ مےٚ ہسا چھِ ریزسٹنس، مےٚ دِیِو سا آٹونامی، تَس ٲسۍ لایان گوٗلۍ۔ سر، آپ کی پارٹی پہ یہ الزام ہے کہ بند کمرے میں بھاجپا لیڈرز کے ساتھ آپ کی جو ہے ملاقات ہوتی ہے، اور یہ بھی بتایا جا رہا ہے کہ آپ کی ٹیم ابھی بھی، پہلے سے بتایا جا رہا ہے کہ AAC team میں آپ شامل ہیں، تو اس حوالے سے کیا بتائیں؟ مجھے بتاؤ، اس کے دو جواب ہیں میرے پاس آپ کے لیے۔ گۄڈٕنیُک جواب چھُ یہِ کہِ جناب فاروق عبداللہ گوٚو ٹی پارٹی منٛز، ییٚمہِ ساتہٕ انڈیا الائنسن پوٗرٕ سٲری الائنسن دوٚپ، اپوزیشنن ووٚن، أسۍ گژھو نہٕ مودی جی یَس نِش کِہیٖنۍ۔ اکھ فاروق عبداللہ صٲب گوٚو تَس نِش کافی چیٚنہِ۔ تَتہِ بیوٗٹھ راجناتھ صٲبَس نِش، تَتہِ بیوٗٹھ مودی جی یَس نِش، تہٕ تَتہِ بیوٗٹھ، کیٛاہ چھُ أمِس ناو، کیٛاہ، ہوم منسٹر صٲبَس نِش۔ مےٚ وَن تہٕ، أسۍ چھا تِمَن سۭتۍ کِنہٕ یِم چھِ تِمَن سۭتۍ؟ ژٕ وَن تہٕ، میون لیڈر کر تُل دِلہِ، سُہ سَمکھے کٲنٛسہِ تَتہِ؟ یِمَے دِلہِ منٛزٕے ٲسۍ ترٛےٚ ترٛےٚ نفر آسان۔ ژٕ وَن تہٕ مےٚ، منسٹری کٔمۍ نی، کیٛاہ دَپان اَتھ، BJP ٹینورَس منٛز؟ اَسہِ دِژ کانٛہہ منسٹری BJP ٹینورَس منٛز؟ منسٹری نی تِمو BJP ٹینورَس منٛز، کولیشن کوٚر تِمو BJP یَس سۭتۍ، پیسیج دیُت تِمو اِنٹو J&K گۄڈٕنِچ لَٹہِ، کیٛاہ دَپان اَتھ، کوٚت، یور، J&K یَس منٛز۔ تُہۍ ؤنۍتو مےٚ، اَمہِ پَتہٕ روٗد کیٛاہ وَننَے کہِ أسۍ چھِ کَمرَن منٛز سَمکھان؟ اَتہِ چھُ آزاد صٲب تہِ وَنان کہِ یِم چھِ یِمَن سَمکھان، أسی کَتہِ چھِ وَنان أسۍ چھِ، یِم چھِ یِمَن سَمکھان؟ بیٚیہِ بنٛد کَمرَس منٛز کیٛازِ سَمکھو أسۍ؟ ییٚلہِ سَمکھُن آسہِ، کانٛہہ کاز آسہِ، لُکَن ہٕنٛز کانٛہہ کَتھ آسہِ، برٛونٛہہ کَنہِ کَرو۔ لون صاحب، اس وقت ایک خبر آ رہی ہے کہ سجاد غنی لون مظفر حسین کے ساتھ ساتھ سفینہ بیگ سے بھی ملے اور ان سے کہا ہے کہ وہ ہمیں سپورٹ کرے۔ لیکن ہم نے دیکھا کہ وہی سفینہ بیگ جس نے بارہمولہ میں کہا تھا کہ گورنر صاحب آئیے، آپ نے اتنا ڈیولپمنٹ کی ہے، آپ بارہمولہ میں الیکشن لڑیے، میں آپ کی سپورٹ کروں گی۔ How it is violation of any political principle or moral principle، وہ بات ہے نا۔ یہ کوئی مورل پرنسپل کی وائلیشن ہے، نہ پولیٹیکل پرنسپل کی وائلیشن ہے۔ آپ کسی سے بھی سپورٹ مانگ سکتے ہیں، ہر ایک جگہ مانگ سکتے ہیں، کیوں نہیں مانگ سکتے؟ اینڈ I think کہ بیگ صاحب اور سفینہ جی ہمیں ڈیفینیٹلی سپورٹ کریں گی اس میں، because they have made their mind and to this extent we are very successful. Sir, recently ایک تاپر میں ایک واقعہ جو ہوا ہے، تو اس میں بہت بڑا مسئلہ ہوا تھا، تو اس حوالے سے ہمیں بتائیے۔ تاپر میں شاید نیشنل کانفرنس نے جلسہ کیا تھا۔ جی۔ اب تو آپ اتنے بڑے بڑے لیڈر آئے تھے 50 لوگوں کو وہ کرنے کے لیے، اور کچھ چیزیں بتائی گئی تھی کہ تٔمۍ ووٚن کہِ بہٕ وَنہٕ کٲشِر پٲٹھۍ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ یہِ کہِ یہِ چھُ ہامہِ کُل تہٕ یہِ چھُ دانہِ کُل۔ تۄہہِ چھُو ہامہِ کُل کَڑُن تہٕ دانہِ کُل تھاوُن موٗجوٗد۔ مگر کَتھ چھِ یِژٕے کہِ یہِ چھُ یُتھ دانہِ کُل، ییٚمۍ نہٕ 70 ؤرِیَن تام دانہِ دیُت کِہیٖنۍ۔ یہِ چھِ یِژھ ویرایٹی اَکھ۔ دانٮ۪س تہِ چھِ آسان ویرایٹی، یہِ چھِ یِژھ ویرایٹی، ییٚمۍ نہٕ 70 ؤرِیَن دانہِ دیُت کِہیٖنۍ۔ مگر أسۍ ترٛاونٲیِن کھاد تہِ، دۄہَے اوس کَڑان اَسہِ کَتھ، آب تہِ لاگناونہِ، دۄہَے اوس کَڑان اَسہِ پرٛٮ۪تھ کانٛہہ چیٖز کَرنہِ، مٔزوٗرۍ تہِ کَرنٲیِن، پرٛٮ۪تھ کانٛہہ چیٖز کَرنٲیِن۔ اِوٕن شُرۍ تہِ مے مٔزوٗرۍ کٔرۍ کٔرۍ، مگر دانہِ دیُتُن نہٕ زانٛہہ۔ This is simple and soft. This is actually the nature of National Conference. Actually چھُ ہامہِ کُل دانہِ کُلۍ کِس شیپَس منٛز، یَس أسۍ ہمیشہِ روٗدۍ کیٛاہ؟ کھاد تہِ ترٛاوان، آب تہِ دِوان۔ تو آخر پر کیا پیغام ہے؟ میرے خیال سے یہ پیغام ہے ہم سب کا، ہماری ریکویسٹ ہے، یہ پیغام نہیں ہے، ریکویسٹ ہے لوگوں سے کہ آز کٔرۍتو اَتھ چینج۔ آز سوٗزتو نہ کانٛہہ تیُتھ اِنسان یُس ییٚتہِ کُے آسہِ اَسہِ، یُس ییٚمے ڈسٹرکُک آسہِ، اَسہِ یِمنٕے ڈسٹرکن ہُنٛد آسہِ، ییٚمہِ پارلیمنٹری کانسٹِچُوینسی ہُنٛد آسہِ۔ دۄہَے آو أنۍ آو اورٕ، اکبر صٲبا چھُنہٕ پٔتمہِ لٹہِ وٕچھمُت کر؟ خۄدایَس پتہٕ اگر مےٚ تٔمۍ سٕنٛز شکل آز یاد چھِ کِہیٖنۍ، نہٕ میٖڈیاہَس پٮ۪ٹھ تہٕ نہٕ چھَم یاد یِتھ پٲٹھۍ رِیَلٹی منٛز اکبر صٲب کیُتھ چھُ باسان۔ مےٚ چھُ یاد ییٚمہِ دۄہ سُہ گٔیاو یورٕ، مےٚ چھَنہٕ پتہ پتہٕ دِلہِ پٮ۪ٹھ آیاوا سُہ واپس کِنہٕ نہ آیاو واپس۔ فاروق صٲبن مۄکلٲو الیکشن زیٖنِتھ، تَتہِ چھِ وَنان کشمیر کو گولی مارو۔ تُہی چھِو میٖڈیا وٲلۍ، تُہی ہٲیتو قسم، تۄہہِ ہٲووٕ نا سُہ ویٖڈیو، یا چھِو تُہۍ غلط وَنان، نَتہٕ چھُ فاروق صٲب غلط وَنان۔ ترٛیٚیِم کَتھ، یورٕ سوزُکھ جسٹس، تَنہٕ پٮ۪ٹھ گوٚو اَکُے کیس، سُہ گوٚو 307ُک، سُہ تہِ ہور۔ أسۍ تہِ ٲسۍ پیٹِشنر، اَسہِ تہِ لٲگۍ پَنٕنۍ زور۔ یِمو دوٚپ، أسۍ بَناوو PHED، 307 اَنو واپس۔ آز اگر پھٕٹ تہٕ کٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ پھٕٹ؟ اَہَن، أکسٕے چھُ یہِ فیور کران PHED پھٕٹُن، سُہ گوٚو BJP یَس۔ یا چھِ تٕہٕنٛز گایڈَنس، یہِ پھٕٹرٲیِو سا، نَتہٕ چھو تۄہہِ پَنٕنۍ اِنٹرٛسٹ، سیلف اِنٹرٛسٹ۔ ؤنۍ تو کیٛازِ پھُٹ؟ آز چھُ موقعہٕ، یِم ڈرامہ یِم کران چھِ، this is called theatrics. ژٕ ٲسۍ یَپٲرۍ، بہٕ یِمَے یَپٲرۍ۔ اگر مےٚ ہورمے، تیٚلہِ زیٖنۍ زِ ژٕ۔ اگر مےٚ زیوٗنمے، تیٚلہِ ہٲرۍ زِ ژٕ۔ وۄنۍ ہارنَس تہٕ زیننَس منٛز چھُنہٕ یِمو منٛز دۄیو منٛز کٲنٛسے نۄقصان۔ کیٛازِکہِ یِم ہٮ۪کَن کُنہِ ساتہٕ تہِ کولیشن اَکھ أکِس سۭتۍ کٔرِتھ، یِم ہٮ۪کَن کُنہِ ساتہٕ تہِ ؤنِتھ، یِم چھِ غلط۔ کم سے کم یِیِو آز تِمَن سۭتۍ، یِم پوٚز چھِ وَنان، أسۍ چھِ کٕم، أسۍ چھِ کیٛاہ، اَسہِ عمر کیٛاہ وٲتۍ کَران۔ تِمَن سۭتۍ یِیِو، ٹارچر کھٮ۪ن والٮ۪ن سۭتۍ یِیِو۔ ٹارچر چھِ کھیٚمٕتۍ سٲنۍ قٲیدَن، یِمو چھِنہٕ کھیٚمٕتۍ کینٛہہ۔ یِمَن چھِنہٕ جیل ویوٚدُے۔ عمر عبداللہ تھوٚوُکھ کٔژَن تام دۄہَن جیل، تٔمۍ تھٲو عیٖذ ریش، زَن اوسُکھ تھوٚومُت کَتھ منٛز؟ زَن تھوٚو شیو کَرُن تہِ بنٛد تَتہِ۔ ہوٹلَس منٛز کوٚر ساروِیو شیو، عمر صٲبَن کوٚر نہٕ شیو کِہیٖنۍ تِمَن 20 دۄہَن۔ مگر أسۍ روٗدۍ، سون قٲیِد روٗد ؤری وادَن جیل، تَس گوٚو نہٕ، تَتھ چھُنہٕ حِساب کِہیٖنۍ۔ تہٕ آز چھِ اَسہِ رِکوٮ۪سٹ اَکٕے چیٖز، آز کٔرِو خۄداے سٕنٛدِ پاسہٕ بدلاوَس خٲطرٕ آز ووٹ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ، پرٛٮ۪تھ کٲنٛسہِ فری لینسِنٛگ پٔرسَنَس، پرٛٮ۪تھ کٲنٛسہِ آیڈیالجی تھاوَن وول پٔرسَن، پرٛٮ۪تھ کٲنٛسہِ نفرَس کہِ یہِ چھُ آز کٔرِو بدلاوٕچ کَتھ۔